السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کرنہٕ وٲلۍ أکِس حٲدثَس مُتعلِق، یُس زَن أکِس سٲنِس بٲیِس سۭتۍ پیش چھُ آمُت۔ وَننہٕ چھُ یِوان، کینٛہہ ٹایم برونٛہہ چھُ اوسمُت تٔمِس خانٛدر تہِ گوٚمُت۔ تہٕ ویٖڈیو شروٗع کرنہٕ برونٛہہ چھُ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وُنہِ تہِ سٲنۍ چینل آسِو کٔرمٕژ سبسکرایب، چینل کٔرِو سبسکرایب، سۭتی کٔرِو بیل آیکن پریس، ویٖڈیو کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، پننِس سکرینس پٮ۪ٹھ ییٚمِس بٲے سُنٛد تُہۍ فوٹو چھِو وٕچھان، راتھ تام اوس یہِ بالکل صحیح تہٕ سلامت پننِس گرس منٛز، پننٮ۪ن بٲژن منٛز، مگر آز چھُنہٕ یہِ یتھ دُنیاہس منٛز کینٛہہ۔ وننہٕ چھُ آمُت کہِ راتھ ییٚمہِ ساتہٕ زن ڈسٹرکٹ بڈگام کِس بیٖروا کاگ علاقس منٛز موسمی حالت واریاہ زیادٕ خراب گٔے، تمہِ پتہٕ چھُ یہِ أکِس نالس منٛز یِرٕ گوٚمُت۔ أمۍ سٕنٛدِ یِرٕ گژھنہٕ پتہٕ چھُ اکھ ریسکیو آپریشن سٹارٹ آمُت کرنہٕ تہٕ کینٛہہ گھنٹہٕ بعدٕے چھِ أمۍ سٕنٛز باڈی میلان اکہِ نالہٕ منٛز۔ أمۍ سُنٛد ناو چھُ شبیر احمد پاسوال، یُس زن درٛگ کھاگ بڈگامس منٛز روزن وول چھُ۔ وننہٕ چھُ آمُت کہِ کینٛہہ ٹایم برونٛہہ اوس أمِس بٲیِس خانٛدر تہِ گوٚمُت۔ وۄنۍ کٔرۍزیو تُہۍ أمِس بٲے سٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کَرِ أمِس جنت الفردوس عطا، تُہنٛدٮ۪ن گرِکٮ۪ن تہِ کٔرِن صبر جمیل عطا۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو تام، مگر سانہِ طرفہٕ چھِ پوٗرٕ کشمیٖر کِس عوامس یہِ رِکویسٹ یِوان کرنہٕ کہِ تُہۍ تھٲیِو یَتھ خراب موسمس منٛز پنُن، پننہِ فیملی ہُنٛد تہٕ پننٮ۪ن لۄکٹٮ۪ن بچن ہُنٛد خیال۔ تِمن مہ دِیِو کۄلن تہٕ نالن نزدیٖک گژھنہٕ۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خدا حافظ۔